أنٛدری أنٛدرس یوٗنہِ گنٛڈنس، تمہِ نہِ کِتھا کٔنۍ نیرم تار۔ أنٛدرے تُلسی بٹھا کڑنونس، از یٲر چٲنس معرفت مس۔ پوٚرمُت چھُنہٕ مےٚ کِہیٖنۍ۔ کَرے مٲلۍ میٛٲنۍ تہِ جنت گارَن سٮ۪ٹھاہ کوٗشِش، مگر مےٚ پوٚرمَس نہٕ کِہیٖنۍ۔ اَہن، یہِ چھُ مےٚ پانَس پَتہ، مےٚ کُس حرف لیوٚکھ، مےٚ کیٛاہ لیوٚکھ۔ گوٚبرٕ میٛانہِ دَپان، پیٖر ہٮ۪نہٕ رہبر سۭتۍ گَٹہِ اَندَر، سیٖرتَس سٲری باب۔ یۄس نہٕ ییٚتہِ پیٖر سٕنٛز زان گٔے وارٕ وَتہِ، کیٛاہ کَنہِ نہِ سا؟ رہبت کَرُن چھُ ضروٗری۔ ییٚلہِ مےٚ یَتھ تھٔرِس دیُتُم یہِ نعرہ دٔرِتھ، پَتہٕ کیٛاہ گٔیَس بہٕ تُلمُل۔ ووٚن مےٚ پنٛنِس خانٛدارَس، أمۍ دوٚپ، وۄنۍ بہٕ نِمَتھ ژٕ ڈاکٹر صٲبَس نِش۔ مےٚ دوٚپمَس، مےٚ کَرِ نہٕ اَتھ یہِ ڈاکٹر صٲب کِہیٖنۍ۔ میٛادٕ کِس ڈاکٹر صٲبَس نِش، مےٚ چھُنہٕ میٛادَس کِہیٖنۍ، مےٚ کَرِ نہٕ اَتھ یہِ ڈاکٹر صٲب کِہیٖنۍ۔ دوٚپُن، تیٚلہِ؟ مےٚ چھِ رہبر سٕنٛز ضوٚرَتھ۔ دوٚپُن، کوٚت کیٛاہ؟ مےٚ دوٚپمَس، مےٚ چھُ تُلمُل واتُن۔ أمۍ دوٚپُن، ژےٚ کیٛازِ ووٚنُتھ نہٕ تیٚلہِ، مطلب، اَمہِ برٛونٛہہ؟ یہِ چھُ مےٚ، مطلب، پنٛنِس حِسابَس منٛز ترٛیٚیِم یَلہٕ گوٚمُت۔ أمِس، یہِ ہسا یہِ، وٲتۍ أسۍ اوٚت صُبحَس تُلمُل تہٕ اَتہِ چھُ بٔری یَتھ حال یِتھَے کٔنۍ چھِ واریاہ سٲیِل۔ أمۍ ووٚن سلامہ بندیکھا کٔرٕس، دوٚپُن، ظریفہ، ژٕ بیٚہہ حال، مےٚ چھِ ژےٚ سۭتۍ واریاہ کَتھ کَرٕنۍ۔ تُلمُل کِس، یہِ ہسا یہِ، مُصٲبٕنۍ کوٗر، صٲحِب زادی تَسٕنٛز، مسعوٗد صٲب، سُے چھُ مےٚ رہبر، مسعوٗد صٲب۔ دوٚپُن، مےٚ چھِ ژےٚ سۭتۍ واریاہ کَتھ کَرٕنۍ۔ گٲنٛٹا گوٚو، أسۍ ؤتھۍ، دوٚپُن، وۄتھ مےٚ سۭتۍ، نیٖنَس بہٕ أمۍ پنٛنِس، مطلب، یہِ ہسا یہِ، خلوت جاے، پنٛنِس عبادت گاہَس۔ أمۍ ووٚن، یہِ مےٚ أمِس یورٕ اوس وَنُن، یہِ چھُ مےٚ اورَے وَنان۔ أمِس تہِ پَنٕنۍ پٲٹھۍ آمُت، خۄدایَن نیک کوٚرمُت رٕتۍ، یہِ آے آمُت پٲغام۔ اَسہِ کٔر گٲنٛٹَس کھنٛڈَس اَتہِ کَتھ، أسۍ درٛاے تہٕ أمۍ ووٚن میٛٲنِس خانٛدارَس، دوٚپنَس، بوزان چھُکھا ثناء اللہ صٲبا؟ دوٚپنَس، کیٛاہ حظ؟ دوٚپنَس، چھان چھِ دِوان پنٛنِس ژرٛاٹَس ژورِ ژےٚ ہَن، تورِ ہَن۔ تِتھَے کٔنۍ چھِ أمِس ظریفَس یِتھ پٲٹھۍ کُنہِ چیٖزٕچ ضوٚرَتھ۔ لہذا کٔرِتھ ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ چون ما کینٛہہ اعتراض؟ أمِس چھِ تیٚلہِ رٕتۍ پٲٹھۍ مےٚ نِش واتُن۔ یہِ ووٚتھُس، دوٚپنَس، نہ حظ، میون چھُنہٕ اعتراض کینٛہہ، البتہ اَکھ چیٖزا چھُم عرض، گُزٲرِش، عرض چھُ۔ ہوشَن حواساتَن منٛز حظ گوٚژھ روزٕنۍ، توتہِ تھایہِ عیالَس نظرا گُزراوان بَچَن۔ دوٚپنَس، نیر پُشراو خۄدایَس، خۄداے سٕنٛدِس رسوٗلَس صلی اللہ علیہ وسلمَس۔ بیٚیہِ پُشراو دستگیٖر دُ جہانَس، محبوٗب العالمَس، وصالَس دَرَن۔ اَسہِ چھِ ییٚکیٛاہ میٖر موٗرِل تہِ ییٚتی تُلمُلے۔ تہٕ بیٚیہِ گٔیَس میٛٲنۍ نظر، أمِس چھُنہٕ پَرواے کِہیٖنۍ۔ پَتہٕ ٲسٕس بہٕ گژھان پنٛنِس مُرشِدَس نِش۔ مےٚ اوس یہِ خانٛدار تہِ پَتہٕ یِوان سۭتۍ، گژھان ٲسٕس پَتہٕ۔ ٲسٕس پَکان۔ پَتہٕ گوٚو منٛزٕ کینٛہہ ٹایما، بہٕ چھَس یاربل وَسان آبہٕ نٔٹِس۔ نَلکَن تہِ اوس آب یِوان، اَسہِ تہِ اوس گَرِ آب۔ أسۍ ٲسۍ ہوٚتہِ بَسان نٲیِد کھَے ہایر سیکنڈری سیوٚد، یوسف صٲبُن سیوٚد، پیٖر یوسف صٲبُن سیوٚد۔ تِم تہِ ٲسۍ تٔتی پیٖر بَسان۔ تہٕ بہٕ ؤژھٕس دٔریاوَس پٮ۪ٹھ، پیشَن ٹایم چھُ نزدیٖک۔ آبہٕ نوٚٹ ووٚر مےٚ یہِ تہٕ یہِ چھُ مےٚ آبہٕ نوٚٹ کَلَس پٮ۪ٹھ تہٕ بہٕ کھٔژٕس، مگر بہٕ ٲسٕس پنٛنہِ کامہِ سۭتۍ تہِ آسان، یہِ تہِ آسان۔ بہٕ چھَس اورٕ کھَسان، بہٕ وٲژٕس اَڑووٚت۔ مےٚ گوٚو مطلب بدلٕے حِسابہ، بدلٕے کیفتا، بہٕ گٔیَس یِہوٚے نٮ۪کھ گَٹہِ۔ آبہٕ نوٚٹ چھُم کَلَس پٮ۪ٹھ۔ تہٕ اَمے ساتہٕ آو مےٚ یہِ کلام۔ سُہ چھُ مےٚ گۄڈٕنیُک کلام، پانہٕ سوران آم یاوُن ییٚتہِ، لَلہٕ وُن ییٚتہِ ہیوٚتُن نار۔ یاوُن میون چھَمبہٕ ڈوٚلوُن ییٚتہِ، یہِ چھُ سمسار ناپایدار۔ گژھِ تور کیُتھ سُلہِ سارُن ییٚتہِ، لَلہٕ وُن ییٚتہِ ہیوٚتُن نار۔ یہِ چھُ مےٚ گۄڈٕنیُک کلام۔ خٲر، وۄنۍ وٲژٕس بہٕ گَرٕ۔ یہِ چھُنہٕ مےٚ باسٲنی، بہٕ کھۄر پَتھر چھَسا ترٛاوان کیٛاہ، تہٕ رۄب سُنٛد عنایت کیٛاہ حِساب آو مےٚ رۄب سُنٛدُے، شُکُر تہٕ ثنا تَس محبوٗبِ برحقَس کُن۔ مےٚ وول وارٕ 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 یہِ آبہٕ نوٚٹ کَلہٕ پٮ۪ٹھ بۄن اَمے نیٚہہ گاٹہِ مٔنٛزی۔ یہِ تِمَن دۄہَن ٲسۍ آسان گَرٕ وَنٛجہِ، تھوٚو مےٚ اَتھ گَرٕ وَنٛجَس پٮ۪ٹھ۔ پَتہٕ ٲسۍ یِمَن بَچَن أنۍمٕتۍ شوقَے بیگ مٲلۍ، یِم ٲسۍ لۄکٕٹۍ۔ یِم بیگ چھِ أتی، مےٚ دیُت اَتھ بیگَس تھپھ، اَتھ اوس کیٛاہ تام پٮ۪نسَل پیوٗنٛتاہ، کاغذ پیوٗنٛتاہ، لٔجِس بہٕ تِم گول لیکھٕنۍ، گول گول۔ کوٚر مےٚ یہِ کلام فِٹ۔ صُبحَس ؤژھٕس بہٕ، وٲتۍ أسۍ اوٚت تہٕ یہِ ہسا یہِ، اَتہِ چھَس بہٕ پنٛنِس مُرشِدَس یِم سَر بۄن کُن ترٛٲوِتھ وَنان، دِوان چھَس یِمَن زنٛگَن مَٹھ تھَپھ یہِ تہٕ چھَس وَنان اَتھَس منٛز اَتھٕ رٔٹِتھ۔ مےٚ زیایہِ، مےٚ حظ گوٚو راتھ یِتھ کٔنۍ، أسۍ چھِ أچھ بنٛد کٔرِتھ، أسۍ چھِ بوزان۔ مےٚ راتھ حظ گٔیَس بہٕ یِتھ کٔنۍ نیٚہہ گاٹہِ منٛز گٔیَس یِتھ کٔنۍ تہٕ پَتہٕ حظ آو مےٚ یِتھ کٔنۍ یہِ کلام تہٕ یہِ ہسا یہِ، یہِ چھُ بوزان۔ اوٚڑ گٲنٛٹہٕ گوٚو، أمۍ کٔر بہٕ قہر کرٛیکھ۔ دوٚپُن، بَتہٕ لیٚجہِ یہِ گرٛٮ۪کھ ییٖنَس۔ وقتٕے یی پھَلہِ پھَلہِ چھٔکرَن یِیَم۔ ژھانٛڈَن وٲلۍ ژھانٛڈَن پانَے تَلہ کَتہِ چھُ۔ نَتہٕ گوٚو ژےٚ چھُیا کینٛہہ اعتراض؟ ییٚلہِ أمۍ یہِ ووٚن، مےٚ گٔے دٕنَن سٲرسٕے پانَس۔ تہٕ بہٕ لرزییَس أمۍ سٕنٛدِ اَمہِ کرٛیکہِ سۭتۍ، پنٛنِس مۄرشِد سٕنٛدِ سۭتۍ۔ تہٕ مےٚ ووٚن أمِس یورٕ، دوٚپمَس، نہ حظ، مےٚ نہ حظ چھُنہٕ اعتراض کینٛہہ، ییٚلہِ ژٕ وَنان چھَکھ، مےٚ نہ حظ چھُنہٕ اعتراض کینٛہہ۔ تہٕ مگر اَکھ چیٖز حظ چھَم گُزٲرِش، یی عرض، بہٕ حظ گوٚژھُس روزٕنۍ ہوشَن حواساتَن منٛز، سٔترِ عورات گوٚژھُم نٲلۍ روزُن۔ دوٚپُن، نیر پُشراو خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس صلی اللہ علیہ وسلم، ژےٚ چھی نہٕ کانٛہہ پَرواے۔ ہسا پَتہٕ ٲسٕس بہٕ یہِ لیکھان، ییٚمہِ ساتہٕ مےٚ یِوان اوس، مطلب، یِوان چھُ، تَمہِ ساتہٕ چھَس بہٕ لیکھان۔ پَتہٕ ٲس مےٚ سۄ بٔچی لیکھان۔ بہٕ چھَس یِمَن پنٛنہِ بولہِ منٛز لیکھان۔ پَتہٕ ٲس سۄ بٔچی لیکھان تہٕ بہٕ ٲسٕس دَپان، کُلثوما لیکھ، تہٕ سۄ ٲس لیکھان۔ پَتہٕ لیوٚکھ تٔمۍ تہٕ پَتہٕ گوٚو واریاہ ضایع تہِ گوٚو واریاہ، یہِ تہِ گوٚو واریاہ۔ أڑ ہن آیہِ لیکھنہٕ، أڑ ہن گٔے ضایع۔ پَتہٕ کُلُن نَژُن ذالِقۃ الموت، سُہ یُس رۄبَن تی تہٕ نی سُہ رۄبَن، سۄ ٲس خۄدایَن نیٚکھٕے کٔرمٕژ نِیَن تہٕ چھِ تٔمۍ سٕنٛدۍ یِم بَچہٕ ہن تہٕ بہٕ چھَس کَران یِمنٕے پَرؤرِش۔ خۄداے کٔرنَکھ رُت چار، رُت ساے، کۄلہٕ کٮ۪ن گۄلَن سان۔ شرمہِ رٲچھ کٔرنَکھ، پارٕ تھٲینَکھ۔ تہٕ پَتہٕ چھَسَے بہٕ لیکھان تَنہٕ پٮ۪ٹھ۔ لٔجِم زیٖر لولہٕ سازس، یَم مہراز وِسے۔ سُہ چھُم محرمۍ رازس، دِژنم بیاض وِسے۔ سٮ۪ٹھاہ اضطراب چونُے، گژھن پوٗرٕ خواب میونُے۔ پرٛزل ووٚن نُندٕ بونُے، چھُمے اَہ جناب وِسے۔ صلی اللہ علیہ وسلم۔ لٔجِم زیٖر لولہٕ سازس، یَم مہراز وِسے۔ لوٚگُم خش ینہٕ ضربن، کوٚرُم سٲل شٮ۪ن طرفن، امن لولہٕ کٮ۪ن ورقن چھُم نہٕ شُمار وِسے۔ لوٚگُم خش ینہٕ ضربن، کوٚرُم سٲل شٮ۪ن طرفن، امن لولہٕ کٮ۪ن ورقن چھُم نہٕ شُمار وِسے۔ لٔجِم زیٖر لولہٕ سازس، یَم مہراز وِسے۔ وطنٕے وتھرس گُل، مجنوٗن یِم بالکل، نجدس واتنس سُل، نیہہ گٹہِ شُمار وِسے۔ لٔجِم زیٖر لولہٕ سازس، یَم مہراز وِسے۔ امن لولہٕ چٮ۪ن وطنٕے، کھۄژُن کتھ لُکہٕ کتھنٕے۔ امن لولہٕ چٮ۪ن وطنٕے، کھۄژُن کتھ لُکہٕ کتھنٕے۔ عاشق نالہٕ ژھٹنٕے، تِمے احباز وِسے۔ لٔجِم زیٖر لولہٕ سازس، یَم مہراز وِسے۔ سُہ چھُم محرمہِ رازس، دیُتنم بیاض وِسے۔ کرٛیشے وٕنۍ ما تھٲونس، معرفت چاونٲونس، للہِ منٛز للنٲونس، سا چھُم فیاض وِسے۔ لٔجِم زیٖر لولہٕ سازس، یَم مہراز۔ سُہ چھُم محرمہِ رازس، دیُتنم بیاض۔ پُشوٲرۍ ظریف جانس، ہژر لد کم زبانس، کٔرِتھ تھپھ دامانس، کوٚرُم پرواز وِسے۔ لٔجِم زیٖر لولہٕ سازس، یَم مہراز وِسے۔ سُہ چھُم محرمہِ رازس، دیُتنم بیاض۔